أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونستعينه ونصلي على رسول الله وعلى آله الطيبين الطاهرين. أما بعد، قال الله تعالى في كتابه الكريم: وإذا الموءودة سئلت بأي ذنب قتلت. یتھ سورس منٛز پاک پروردگار قسم چھُ ہاوان آفتابُک، قسم چھُ ہاوان پہاڑن ہُنٛد، سمندرن ہُنٛد، قیامتُک، تہٕ انسان کِتھ کٔنۍ یی واپس یتھ دُنیاہس منٛز اننہٕ، امہِ پتہٕ کِتھ کٔنۍ گژھِ یہِ ذاتِ مقدس حضرت اللہ حق سبحانہ و تعالیٰ برونٛہہ کنہِ روزِ محشرس منٛز کھڑا۔ تٔتھۍ سورس منٛز چھِ پاک پروردگار سوال کران انسانس، انسانس اکھ ہوشدار دِوان، اے انسانا، پگاہ یُتھُے یہِ زاے پتہٕ ژےٚ پرٛژھی، مےٚ کُس گۄناہ اوس کوٚرمُت، بہٕ کیازِ آس قتل کرنہٕ؟ یِتھ کٔنۍ کینٛہہ وقت برونٛہہ وُنی سرینگرس منٛز اسلامک کالجس گردنواہس منٛز أکِس زاے بچہٕ سُنٛد نعش جسم آو برآمد کرنہٕ۔ یہِ کوٗتاہ افسوس چھُ کہِ اسلامک کالج یہِ کتھ سایس منٛز چھُ، اتہِ چھُ سلطان العارفین شیخ حمزہ مخدوم صٲبُن آستانِ مقدس، اکھ مرکزِ روحانیت۔ اتھ چھِ سۭتۍ جامع مسجد، اتھ چھِ سۭتۍ باقی آستان، اتھ چھِ سۭتۍ مساجد، ییٚتہِ صبحس تہٕ شامس قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وآلہ وسلمُک تبلیغ چھُ گژھان۔ مگر امہِ پتہٕ أتھۍ شہرس منٛز یُتھ واقعہ رونما گژھُن، یہِ چھِ اکھ بدقسمتی، یہِ چھِ اکھ ژینہٕ وٕنۍ أسۍ ییٚمہِ شہرٕ کٮ۪ن مفتی کرامن، واعظینن، مولوی صٲبن، مبلغین، یِم ذی شعور اشخاص چھِ، اکھ ذمہٕ دٲری چھِ، یُس مارل کرپشن سرینگرس منٛز سپُد، یُس اخلٲقی گراوٹ آیہِ، یِم اسباب تہٕ یِم واقعات، یِم چھِ ڈائریکٹ لنک تھاوان یُتھُے مارل کرپشن چھِ گژھان، یُتھُے سوسایٹی منٛز العیاذ باللہ من ذالک شراب، خمٲری تہٕ باقٕے یِتھی لعنت اتھ چھُ فروغ میلان، یہِ چھُ عام گژھان۔ وِد the result شہرس منٛز چھِ بدکٲری عام گژھان۔ بدکٲری ہُنٛدُے نتیٖجہٕ چھُ کہِ شہرس منٛز چھِ یِتھۍ واقعات گژھان۔ یعنی یہِ چھِ سٲنۍ ذمہٕ دٲری، یِم سرینگرٕکۍ روزن وٲلۍ چھِ، خاص کر یِم ییٚتِکۍ مبلغین چھِ، یِم مفتیان کرام چھِ، یِہٕنٛز ذمہٕ دٲری چھِ کہِ رسالت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم أسۍ واتناوو یہِ لُکن تام، أسۍ کرو تبلیغ۔ اے کاش یِم فروعی یا اختلٲفی مسائل اسہِ درمیان چھِ، تِم تھاووکھ أسۍ بالائے طاق، تہٕ اسہِ آسہِ ہا تبلیغ کوٚرمُت، اخلاقیات واتنٲومٕتۍ لُکن تام، پیغام دیُتمُت، گۄناہ کیٛاہ چھُ، گۄنہٕکۍ اسباب کیٛاہ چھِ تہٕ اَمِکۍ نتیٖجہٕ کیٛاہ چھِ۔ وٕنکیٚنَس سپدِ ہا نہٕ یُتھ واقعہ۔ مگر وٕنہِ تہِ چھُنہٕ ژیر گوٚمُت کینٛہہ۔ وٕنہِ تہِ چھُ سانٮ۪ن واعظیٖنَن، مفتی کرامَن، اہلِ ممبرن پٮ۪ٹھ خاص اکھ ذمہٕ دٲری کہِ یِم واتناوَن لُکن تام یہِ پیغام۔ اتھ گۄنہس کِتھ کٔنۍ کرو أسۍ سدِباب، یہِ چھِ سٲنۍ ذمہٕ دٲری۔ دوٚیِم چھِ یِم قانوٗن تہٕ لا اینڈ آرڈر مینٹین کرن وٲلۍ سٲنۍ بٲے چھِ، تِمن پٮ۪ٹھ تہِ چھِ خاص ذمہٕ دٲری کہِ یِم یِم کلپرٹ چھِ، یِم یِم اشخاص چھِ، یِمو یُتھ گۄناہ یتھ شہرس منٛز واقعہ یا انجام دیُت، تِمن کرن تِم لُکن برونٛہہ کنہِ ایکسپوز، تِمن کرن تِم لُکن برونٛہہ پیش کہِ کیٛاہ سبب اوس، کیٛاہ وجہ اوس کہِ یِمو کیٛازِ کوٚر یہِ اکھ لۄکُٹ معصوم بچہِ قتل، پتہٕ کوٚرُکھ یِتھ کٔنۍ أمۍ سٕنٛز نعش سڑکہِ پٮ۪ٹھ کٔرہَس بے حرمتی۔ کیٛاہ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمن چھُنہ فرمومُت کہِ اکرام المیت دفنہا، اگر تۄہہِ برونٛہہ کنہِ کٲنٛسہِ انسان سُنٛد جسم آسہِ، أمۍ سُنٛد احترام چھُ کہِ یہِ کٔرِون دفن۔ مگر بدقسمتی کہِ اکھ انسان، اکھ انسان سُنٛد بچہِ یتھ شہرس منٛز آو یہِ ژھۄٹہٕ ڈیرس پٮ۪ٹھ ترٛاونہٕ، یہِ آو شہرس منٛز پامال کرنہٕ۔ یہِ چھِ سٲنِس شہرس خٲطرٕ خدا نخواستہ اکھ نفرین۔ اسہِ پزِ استغفار کرُن، اسہِ پزِ توبہٕ کرُن، تہٕ امیُک توبہٕ چھُ أسۍ کرو پننٮ۪ن بچن منٛز، پننٮ۪ن جوانن منٛز اسلٲمی اویرنیس، یُس مقصد بعثت جناب محمد عربی صلی اللہ علیہ وآلہ وسلم چھُ، انما بعثت لاتمم مکارم الاخلاق۔ اخلاقیات، اتھ دِمو فروغ، لُکن منٛز واتناوو اخلاق۔ امید چھِ انشاءاللہ الرحمن أسۍ سٲری ہٮ۪مو پننِس پانس سام، أسۍ کرو اکاؤنٹیبلٹی، یِتھ کٔنۍ مولائے متقیان علی ابن ابی طالب علیہ الصلوۃ والسلام چھُ فرماوان، حاسبوا قبل ان تحاسبوا۔ پننِس پانس کٔرِو اکاؤنٹیبلٹی، حساب کتاب کٔرِو، پننِس پانس کٔرِو۔